ترسین، یعنی ایش گسو پانی سرابا سم دن ویل آسین، ایش گسو تسن مائی پت تھان ویل آسین، ایش گسو جانور سن کتا آسین بطا، گو یعنی امس انسان از گو سی کیا، یہ گو سن نات، جانور رزق منگا پنس ربس، گو ون سم دلیل تھائمس یار، یہ ویسے تھی وچو، یہ گو اخ شخص بیمار، کیا گو؟ گو اکس درویشس نش بدقسمتی اس کہ درویش اس دار لوگوں ثوٹ تھی یہ ات بنا زچ دن سہ گو توائے بیمار تک سہ گو قرآن سنتس کن اوکر اس گھن ٹھیک چوس پنس مسلکس کر تھپ کیا کر پنس مسلک تر مسلک توائے گئی ٹھی کیا گئی مے ونتا یم چانی مسلک مران دہے سوری تمن کم سو گسان یہ محتم پاگل کیا کھل پاگل امس دماغ گرس کن جائے یہ تھوت دینی ادارہ زوٹ شہ زوٹ ون کہ کتہ دیوان لوگ یل موحد مر یا نقصان گھس کی مشق ون امس کور سانو بزرگو تک مانا یل سہ مران دپا بہ مور رسال تم تم مشرق یم تم سات مشرق ہمیشہ ہر دور پیتھ تہ می کتھ سمجھ ہر دور اس مشرق پیتھ یہ عجیب غریب آم سند معاملات یہ مشرق تم سات تھی ون تہ سمجھ کھا یل امس مشرقس کی فائدہ یو گھر دپان اتن دستگیر ہم نا درویش یل و مران کھانا دپان یہ اللہ تعالیٰ سن مور مور کم تو بچو کم امس ون چرس ثن تک ثت جائے چھ ابو جہل کھت بتا ون غرض یہ چیز مسلمان کت ووت بت ڈلمت گوت تباہ گوت یہ مگر ات وجہ یہ کہ اس دین کی علم نش ام شریعت نش کیا دور اگر بہت تہ ون یت محفل مز ون تپو ہو گنڈ کلو پانچ ہت روپیہ آز بازر کن تھی کر تھی وچو تھود مول صاحب کار خب سہ بے خبر چنان شاید پتہ گنڈ کلو نا پانچ ہت گوت دنیا مجھے تھی زان کیا ادل بدل ونان اگر بہت دینس منس ون حدیث سہ آئی ندیس دپان وش کیا مول صبن بہترین حدیث گو بے خبر آز لوگ گنڈ البن باو پائی دین باو نائ مجھے پور باسان پنہ جائے اگر مولوی صاحب کن سات کان آیت ون مگر سہ آیت آپ قرآن مز لوگ کر سبان یہ آپ پتہ کہ یہ قرآن مگر گنڈ البن باو برابر پائے چلیے اللہ تعالیٰ نش گنڈ البن باو سے پائے یہ تھی ونان زمیندار دپان گروس نا گروس آسان گروس اس انگریز لفظ گروورس یہ ونان گروس وپدائی فصل امس پور پتہ یہ فصل کر مے لاگ امس پور پتہ یہ بیول کر مے درا امس پور پتہ کس ہو دوا بنوت کیا ایگریکلچر والو اس میس فصلس کیا بچائے یل ٹھیک یم چیز پتہ چھ یل ٹھیک یور شروع کور مخدوم صبس پتہ لوگ ٹھان لے تک گڑ یل ٹھیک گڑ ہم جائے کم کر جائے کیا گڑ کر ون چیز یہ چل نیت مشن سمجھ کی پنہ سارے کام سمجھ تی ونا اللہ تعالیٰ دپان یہ دین کس بارس من مڈ مگر دنیوی کام مز بٹ وچان داچن قرآن ون توے گھس انسان دینس وچن تو داچن انسان گھس نی بس مجھے ہوائی کتن دن تھپ کی ہوائی چیز اس گھس آسن دین پائی پتہ سون شر یل گسان پروفیسر یونیورسٹی مز پرنا پتہ پروفیسرس ونان پہ چھس پروفیسر صاحب سہس پرنا سبق ثس وار پھلن کتاب کھول یورے چھس پائی ونان دپان چھس پھلن کتاب کھول ات لگی پتہ اس پرنا یہ صحیح پرنا یل سنس بچس یہ نالج یہ پروفیسرس کڑان کیا غلطی تو مولوی صاحب کیا سہ بوز تو بس بوز تو گو یہ صحیح اتھ کیا ژے بار پتہ کہ مولوی صاحب صحیح ونان کن کیا پتہ تھوت برہم یار اس ڈل مولوی ہتا کم وون نی تہ می کت سمجھ مولوی نا ڈالان اگر سہ پان ڈولمت تہ گھی پانس آن تو تیز سطح ٹھے گی پتہ لگن یہ مولوی صحیح ونان مجھے سمجھ گی چیز کر
سۄ باسے ایڈوَٹایز کہ یہِ اکھ چھِ وَنان ٹاٹا شکتی ٹیٖن، بیاکھ چھِ وَنان کُستان ٹیٖن، بیاکھ چھِ وَنان جِندل ٹیٖن، بیاکھ چھِ وَنان کیاہ تھان ٹیٖن. وٕنیُک تُہۍ بوٗز نہٕ مےٚ کانٛہہ اِنسان وَنان بہٕ ڈولہٕ ہس یِمو ایڈوَٹایزو ہے بوٗز حظ دَپان اَمہِ کھۄتہٕ کٔرتَن ایڈوَٹایز. توتہِ یہِ تُہۍ نہٕ کَچہِ پوٗتۍ لُکن نِش کَڑٕ یِمن اِنجینیرن وِنجینیرن پرٛژھ کُس ہیوٗ ٹیٖن صحیح توٚتُے ترٛاوان نہٕ. اَدٕ دیٖنہٕ وِزِ ییٚلہِ مولوی صٲبن ووٚن گڑبڑ تٔمِس کیازِ کٔرٕتھ تھپھ؟ تٔمِس تہِ گٔژھ دَہن مولوِیَن دٔپزیٚس مےٚ ؤنۍ تو ہو بارہ ٹُو ٲٹھ ژھٕنو نالس تھپھ، مےٚ ؤنۍ تو ٲخر حقیٖقت کیاہ ژٕ وٕچھ. اگر نہٕ ژےٚ سَمکھے اَصٕل پٔزۍ زور نفر تہِ پٔزۍ زور عٲلِم تہِ پَتہٕ وٕچھ ژٕ سَمکھا کِنہٕ نہ. گوٚو وَنُن چھُ غرض یہِ چیٖز یہِ پیٚو اَتھ پٮ۪ٹھ یاد یَتھ منٛز یہِ وَنُن چھُ یہِ چیٖز کہِ اکھ اِنسان یہِ وٕچھ وارٕ دیٖنَس اَنڈر کیاہ پَزِ کَرُن کِتھ پٲٹھۍ پَزِ کَرُن اَمہِ خٲطرٕ گٔژھِو سنجیٖدٕ. کیازِ اَتھ پٮ۪ٹھ چھُ اَتھ دیٖن کِس علمَس پٮ۪ٹھ دیٖنَس پٮ۪ٹھ ایٖمانَس پٮ۪ٹھ اَتھ پٮ۪ٹھ چھُ ٲخرت چہِ زِندگی ہُنٛد دار مدار. اگر دُنیاہَس منٛز کٲنٛسہِ اِنسانَس غلط گژھِ نہٕ کینٛہہ دُنیٲیی کامہِ منٛز، اگر مکان کھوٚت ہوٚل پَرواے چھُنہٕ کینٛہہ، بَلاے چھُنہٕ ژےٚ گٔے ہوٚر چون نیٚچوٗ کَرٮ۪س کیاہ سیوٚد. مگر یَتھ نہ چھِنہٕ پَتہٕ چٲنِس دیٖنَس نیٚچوٗ سیوٚد کَرَن وول ژٕ مۄکلیٛاکھ تہٕ مۄکلیٛاکھ، اگر حجرَس پٮ۪ٹھ مۄکلیٛاکھ تہٕ تَباہ تہٕ بَرباد. تَوَے تہِ اَتھ اہمیت، اَتھ چھِ اہمیت دِنۍ. اگر اگر غرض چھِ تیٚلہِ چھِ اہمیت دِنۍ، تیٚلہِ چھِ یِہوٚے حقیٖقت. اَتہِ چھِنہٕ وَنُن پَتہٕ أسۍ جٲلۍ مولوِیو مولوی چھُنہٕ کٲنٛسہِ ڈالان، اگر کٲنٛسہِ غلط ووٚن یہِ چھِ پَتہ آسان یہِ چھُ گُمراہ مولوی یہِ چھِ تَران فِکرِ. مگر ژٕ سَن ییٚلہِ ژےٚ اَصٕل ٲسی ییٚلہِ ژٕ اَصٕل آسکھ ژٕ یی اللہ تعالیٰ دِی سُہ پہچان ییٚمہِ سۭتۍ ژےٚ تٔری فِکرِ مولوی کُس چھُ کیٛاہ. گۄڈٕ چھِ چٲرۍ حِساب. مولوی صٲب چھُ وَنان دَپان چھُکھ سِٹیجَس پٮ۪ٹھ بِہِتھ دَپان چھُکھ مےٚ چھُ تیُتھ دروٗد بَنومُت اگر بہٕ تۄہہِ وَنو او سُہ چھُ زَبردست دروٗد. کیٛاہ چھُکھ وَنان؟ گۄڈٕ چھُکھ وَنان مےٚ چھُ بَنومُت. کیٛاہ چھُکھ وَنان؟ لُکھ چھِ دَپان وۄنۍ کیٛاہ بَنہِ. دَپان چھُ مولوی صٲبَس ہے وۄنۍ وَن تہٕ حظ یہِ دروٗد دۄہَس اَتھ لَگَن دَہ ساس وَننَس کٔژ. ہورٕ چھِ یِوان اَکھ نَفَر ترٛاوان زٕ ہَتھ دَپان چھُس وٕنہِ چھِ 9800 پَرٕنۍ. ہورٕ یِوان بیٛاکھ ہورٕ یِوان بیٛاکھ تہٕ کٔرِکھ 10,000 برابر. ووٚن ہیٚمۍ پَنُن بَنومُت دروٗد کِنۍ. ہورٕ چھِ سُبحان اللہ کَران لوٗکھ. مےٚ چھُنہٕ تَران فِکرِ یِم چھا وانٛدَر برونٛہہ کَنۍ بِہِتھ کِنہٕ یِم چھِ اِنسان بِہِتھ. یِمَن نہٕ یہِ تہِ سَمٕجھ یِوان چھِ کہِ مولوی صٲب کِتھ پٲٹھۍ چھِ ٹیکنالجی ٲسِتھ کِتھ پٲٹھۍ چھِ ٹیکنِکٔلی اَسہِ کیٛاہ لوٗٹان. بیٚیہِ چھُو وَنان تُہۍ أسۍ جٲلۍ مولوی صٲب کٔمۍ ڈولنَکھ ژٕ تِمَن لُکَن پَتہٕ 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 یِمَن نہٕ کانٛہہ لالٕچ چھِ. مگر لالچی ٲس نہٕ کینٛہہ تیٚلہِ تہِ لٔگی دھوکہٕ. مگر تِم گژھن آسٕنۍ اَکھ گژھِ نہٕ لالٕچ آسٕنۍ کینٛہہ بیٚیہِ گژھن آسٕنۍ تِم پانہٕ ہِدایتَس پٮ۪ٹھ. کیٛاہ گژھن آسٕنۍ تی وَنیو سورہ یاسیٖنَس منٛز. یہِ ووٚن مےٚ وا بار بار ییٚلہِ لُکھ پَران سورہ یاسیٖن پَے نہٕ کِہیٖنۍ کیٛاہ چھُ. تَتہِ چھُنہ آمُت یہِ وَجہ اَمِن اَکثر مدیٖنہ تہِ رجُل یَس آ کالا یا قومِ تبی المرسلیٖن اِتھ تبی ملا یَس الکُم اجرم و ہُم محتدوٗن. أمۍ ووٚن یِمَن أمۍ نفرَن یُس آو دوران دوران شہر کہِ اَندٕ پٮ۪ٹھ دوٚپُکھ ہیوٚر یِم سوزنہٕ آمٕتۍ چھِ اَسہِ کُن یِمَن کٔرۍتو کیٛاہ اِتِبا. مگر سۭتی ووٚننَکھ دانٲیی ہِنٛز کَتھ دوٚپنَکھ اِتھ تبی او تُہۍ پٔکِو پَتہٕ پَتہٕ تَس ملا یَس الکُم اجرَن یُس نہٕ تۄہہِ اجر منٛگیو مٔزوٗرۍ اَتھ پٮ۪ٹھ کینٛہہ. مگر وَہُم محتدوٗن یِم گژھن آسٕنۍ مگر پانہٕ کَتھ پٮ۪ٹھ ہِدایتَس پٮ۪ٹھ. کیٛازِ نہ دی درویش تہِ دھوکہٕ ژھٕنہِ تٔمِس نہٕ لالٕچ باسان کِہیٖنۍ مگر ہورٕ آسان پانہٕ گُمراہ ژٕ تہِ ژھٕنان کٔرِتھ کیٛاہ گُمراہ. زٕ چیٖز چھِ ضروٗری، اَکھ گژھِ آسٕنۍ أمِس کیٛاہ اَجرٕچ گژھِ نہٕ آسٕنۍ أمِس دعوا کینٛہہ، دوٚیِم چیٖز گژھِ آسُن سُہ گژھِ آسُن پانہٕ کَتھ پٮ۪ٹھ ہِدایتَس پٮ۪ٹھ. تیٚلہِ پَکُس پَتہٕ پَتہٕ. وَنُن چھِ اَکھ اِنسان کَرِ غور خوز یَتھ دیٖنَس پٮ۪ٹھ، اللہ تعالیٰ دِیِن توفیٖق مےٚ تہِ تۄہہِ تہِ ہر مُسلمانَس کہِ صحیح دیٖنَس کُن یِمہو أسۍ. یہِ کِسا اللہ تعالیٰ فرمو رسول اللہ سُنٛد فرمو اَسہِ دِی ہے توفیٖق اللہ تعالیٰ أسۍ پَکو تَتھ کُن. أسۍ چھِ منٛگان یا اللہ سٲنۍ بٲے أسۍ تَمام یِم تہِ گُمرٲہی منٛز چھِ اللہ گُمرٲہی منٛز کَڑُکھ نٮ۪بر. یا اللہ اَسہِ کَڑ سارنٕے گُمرٲہی منٛز نٮ۪بر. یا اللہ شِرکٕچ گُمرٲہی منٛز کَڑ نٮ۪بر، کُفرٕچ گُمرٲہی منٛز کَڑ نٮ۪بر، نِفاقچہِ گُمرٲہی منٛز کَڑ نٮ۪بر. یا اللہ اَسہِ نہٕ خٲلِس پنٛنِس صاف دیٖنَس کُن. یا اللہ پنٛنِس یُس قرآن سُنت چھِ یا اللہ رسول اللہ سُنٛد طٔریٖقہٕ چھِ یا اللہ اَسہِ ہاو سُے دیٖن تٔتھۍ پٮ۪ٹھ پَکناو. یا اللہ یَتھ دیٖنَس پٮ۪ٹھ صحابہ ٲسۍ یا دیٖنَس پٮ۪ٹھ رسول اللہ سٕنٛدۍ صحابہ ٲسۍ یا اللہ أسۍ چھِ وَنان اَسہِ پَکناو تٔتھۍ دیٖنَس پٮ۪ٹھ. یا اللہ اَسہِ کَر پَتہٕ تیُتھُے اَنجام یِتھ پٲٹھۍ تِمَن رُت اَنجام کوٚر. یا اللہ اَسہِ سارنٕے لۄکٹٮ۪ن بَڑٮ۪ن سانٮ۪ن گۄنہَن کَر مغفرت. یا اللہ اَسہِ کَر سارنٕے ہِدایت سانٮ۪ن لۄکٹٮ۪ن بَڑٮ۪ن تَمامَن کَر ہِدایت. یا اللہ یہِ کٔشیٖر چھِ یا اللہ اَتھ نوازی توحیٖدُک یہِ بہار ہاو. یا اللہ ہر اَکھ اِنسان ہر اَکھ مُسلمان کَڑُن اَمہِ شِرکٕچہِ غلاظتہٕ منٛز نٮ۪بر. یا اللہ سُہ اَنُن سیوٚد وَتہِ کُن صحیح وَتہِ کُن ہِدایتٕچ وَتہِ کُن.
یاللہ سن تمام گناہ کر معاف یاللہ یہ سون ونن سون بوزن یاللہ یہ بناو سان عمل خطر ذریعہ یاللہ یہ بناو سان عمل خطر ذریعہ یاللہ یہ بناو بناو سان خطر مغفرت ذریعہ یاللہ یہ بناو سان خطر اخرت خطر ذخیر یاللہ یہ بناو اخرت خطر ذخیر اس یاللہ یہ لمحات یہ کر قبول یاللہ سون بوزن سون ونن یاللہ کسا یعنی خیر تی ون یاللہ کسا شر تم نش تھو سارے دور اللہ تعالیٰ دن بے تہ ہر مسلمان توفیق پکن صحیح اسلام پہ.